اکھ کتھا ونو، بوٗزوا؟ ونہ؟ تُہۍ چھِوا وٕچھان، سانہِ گامچہِ کورِ تہِ چھِ آز کران اہنہِ ٹھیٖک پٲٹھۍ۔ کران چھا؟ یِم تُہۍ ٲسِو، أسۍزیو نہٕ، بہٕ وَنو، دود وَنہو بہٕ۔ کران چھا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اَتھ چھِ وَنان فصاحت سان کَتھ کَرٕنۍ۔ کیٛاہ؟ نبی فرماوان، یِم گٔے جہنمی۔ کیٛازِ گٔے جہنمی؟ یہِ کَتھ کَرٕنۍ چھا اَمہِ آیہِ گۄناہ؟ نہ، یہِ چھُ أمِس أنٛدرٕ تکبر۔ تَمے چھِ یہِ سجٲے سجٲے کَتھ کران۔ یِتھے پٲٹھۍ کیٛاہ چھِو تُہۍ کران؟ السلام علیکم سر۔ خدایا۔ کُس اعتقاد؟ کُس شیئا للہ؟ کُس کردار؟ کُس قرآن؟ کُس اسلام؟ تُہۍ کِتھ پٲٹھۍ ہیٚکِو ؤنِتھ، اَسہِ چھُ نبی صٲبَس سۭتۍ عشق؟ تُہۍ کَمہِ طاقتہٕ ہیٚکِو ؤنِتھ؟ یُس نبی صٲبنِس السلام علیکم سلامہِ بنایہِ السلام علیکم۔ وۄنۍ ترٛٲیتو أتھی تُہۍ، مےٚ وُچھ مولوی تہِ کران السلام علیکم۔ اتھ پٮ۪ٹھ کوٚرُتھ اہن حظ، اہن حظ۔ یہِ چھِنہ بیٚیہِ سٕنٛز کتھ، تِہنٛز مہٕ کر، پنٕنۍ کتھ کر۔ پنٕنۍ کتھ کر۔ مےٚ ما ووٚن غلط یہِ؟ الذي كساني ما وارى وأتجمل به في حياتي. اللهم لك الحمد أنت كسوتني، أسألك خيره صنع له، وأعوذ بك من شره وشر ما صنع له. سبز گوٚو جمال، وۄزُل گوٚو جلال۔ تھوو یاد؟ کتہِ تھوو یاد؟ خوابس منٛز وٕچھو سبز تہٕ گوٚو پازِٹِو، ریڈ وٕچھو تہٕ گوٚو نیگیٹِو۔ وۄزُل گوٚو رۄب سُنٛد صفت، سبز گوٚو نبی سُنٛد صفت۔ بہتر چھُ ژھۄپَے کر، اگر گٔے یِہوٚے کتھ شروع تہٕ۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. فلله الحمد رب السماوات ورب الأرض رب العالمين. وله الكبرياء في السماوات والأرض وهو العزيز الحكيم. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على اللهم صل على محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الصلاة والسلام عليك يا رسول الله. الصلاة عليك يا حبيب الله. الصلاة عليك يا نورا من نور الله وعلى آلك وأصحابك يا رحمة لل، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع المذنبين. وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية برحمتك يا أرحم الراحمين. گاندربل اکھ بیان، کۄلبُگ بڈگام اکھ بیان، مُنپپے بڈگام اکھ بیان اور شانپورہ حبک درگاہ اکھ بیان۔ یِمن ژۄشوٕنی جاین کوٚر مےٚ بیان۔ عنوان اوس تکبر۔ آز چھُ ہوپرو جامع شریفس منٛز بیان تۄہہِ برونٛٹھ کنہِ۔ آز تہِ چھُ ارادٕ بیان کرُن تکبرس متعلق۔ یہِ مےٚ پٔتمٮ۪ن ژورن بیاناتن منٛز بیان کوٚر، موضوع اوس اکُے، مگر بیان یہِ مےٚ کوٚر، تہِ اوس مختلف۔ یعنی یہِ گاندربل کوٚر بیان، تہِ کوٚر نہٕ کۄلبُک بیان کینٛہہ۔ یہِ کۄلبُک کوٚر بیان، تہِ کوٚر نہٕ مُنپپی بیان کینٛہہ۔ یہِ مُنپپی کوٚر بیان، تہِ کوٚر نہٕ شانپورہ حبک درگاہ بیان کینٛہہ۔ تہٕ یہِ ییٚتہِ کرو بیان، تہِ کوٚر نہٕ یِمن ژورن بیاناتن منٛز بیان کینٛہہ۔ اور یہِ تھٲیزیو یاد، یہِ چھُس بہٕ تکبرس مذمت بیان کران۔ کیٛاہ کران؟ یعنی تکبرٕچ بُرٲیی، تکبر کوتاہ بُرٕ چھُ، یہِ چھُس بہٕ امِچ مذمت کران بیان۔ اتھ چھِ واریاہ پہلو، واریاہ گوشہِ چھِ اتھ موضوعس، واریاہ حصہٕ۔ تقریباً گژھن مےٚ اتھ پٮ۪ٹھ وِزِ وِزِ وُنہِ 10-20 بیان۔ تہٕ از چھُس بہٕ یژھان یہِ کنکلوٗڈ کرُن۔ تۄہہِ چھا توجہ؟ یِتھے پٲٹھۍ یِم تہِ مےٚ ونٛدٕ پٮ۪ٹھ بیانات کٔرۍ، بدکٲری پٮ۪ٹھ کوٚر مےٚ بیان، مُشت زنی پٮ۪ٹھ، اتھٕ سۭتۍ شہوت بُجاوٕنۍ، اتھ پٮ۪ٹھ کوٚر بیان، ہم جنس پرستی، میل سُنٛد، مذکر سُنٛد مذکرس سۭتۍ شہوت بُجاوٕنۍ، اتھ پٮ۪ٹھ کوٚر بیان۔ بد نگاہی، بُرٕ نظرِ پٮ۪ٹھ کوٚر بیان۔ مختلف بیانات کٔرۍ، دُنہِکِس مذمتس پٮ۪ٹھ کٔرۍ کینٛہہ بیانات، زبٲنۍ ہٕنٛدِس احتیاطس پٮ۪ٹھ کٔرۍ کینٛہہ بیانات۔ امیُک مطلب گوٚو نہٕ یِم بیانات کٔرۍ مےٚ کمپلیٖٹ، وۄنۍ روٗد نہٕ اتہِ بیان کرنٕے کینٛہہ۔ نہ، یِمن پرٛٮ۪تھ کُنہِ موضوعس چھِ تقریباً مےٚ 10-10، 20-20 بیان وُنہِ کرٕنۍ۔ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ تہٕ از تہِ کرو بیان تکبرس متعلق۔ ییٚمِس مکمل بوزُن آسہِ، پٔتِم ژور بیان چھِ یوٹیوبس پٮ۪ٹھ تہِ موجود، جوانن ہٕنٛدِ ذٔریعہٕ، فیس بُکس پٮ۪ٹھ تہِ آسن تقریباً موجود۔ پننہِ نفع خٲطرٕ گژھِ بوزُن، پننہِ اصلاح خٲطرٕ گژھِ بوزُن۔ تہٕ أسۍ کرو شروع۔ یہِ چھُ حدیث پاک۔ یہِ چھُ امام غزالیَن اوٚنمُت رحمت اللہ تعالی علیہ احیاء علوم الدینس منٛز یہِ حدیث پاک۔ اور یہِ چھُ امام ترمذی رحمہ اللہن روایت کوٚرمُت اور یہِ حدیث چھُ هذا حديث حسن۔ حدیث چھُ حسن۔ فرماوان جناب رسول اللہ، لا يزال الرجل يذهب بنفسه۔ أکِس شخصس چھُ پنُن پان خۄش لگان، یتھ أسۍ ونان چھِ خود پسندی۔ تُہۍ چھِو انگلشس منٛز ونان، اکھ گوٚو سیلف کانفیڈنٹ، بیٛاکھ گوٚو اوور کانفیڈنٹ۔ ییٚمِس شخصس پنُن پان پسند یِیہِ، پتہٕ فخر کرِ، عجب کرِ، عجب، خود پسندی۔ فرماوان، حتى يكتب في الجبارين۔ یہِ چھُ یہِ فخر روزان کران، یہِ چھُ یہِ عجبس منٛز روزان کنٹینیو، یوٚتام یہِ شخص لیکھنہٕ چھُ یِوان سرکشن منٛز۔ کمن منٛز؟ لیکھنہٕ یِوان۔ فيصيبه ما أصابهم من العذاب۔ پتہٕ چھُ أمِس شخصس برابر تیوٗتاہ عذاب واتان، یوٗت عذاب تکبر کرن والٮ۪ن چھُ واتان۔ گوٚو شرٲبۍ چیٚیہِ شراب۔ کیٛاہ؟ شراب چٮ۪تھ چھُ تٔمِس پتہ لگان مےٚ کوٚر گۄناہ۔ زٲنی کرِ بدکٲری، یعنی زنا۔ تٔمِس چھِ بدکٲری کٔرِتھ پننہِ جایہِ۔ کیٛاہ فرموو یتھ حدیث پاکس منٛز جناب رسول اللہ، یُس نہٕ اَسہِ بیان کوٚر کہِ ییٚمِس یہِ أنٛدرٕ آسہِ نہٕ دِلس منٛز خود پسندی، خود پسندی، تۄہہِ چھا توجہ؟ یہِ چھُ یِوان لیکھنہٕ سرکشن سۭتۍ۔ اگرچہ یہِ آسہِ مسجد تہِ آسان، یہِ آسہِ حج تہِ کران، ہُہ حالت کتھ چھِ أمِس؟ سُہ خیال کتہِ چھُ أمِس؟ لیکھنہٕ کمن منٛز آو؟ سرکشن منٛز۔ سرکش کس ونو؟ یُس گُر گُدوم کڑِ گردنہِ منٛز۔ سرکش چھُ تٔمِس ونان، ییٚمۍ قرآن و سنتٕچ رز کٔڑ گردنہِ منٛز نٮ۪بر۔ یہِ گوٚو دٲیرٕ۔ پانس چھس نہٕ پتہٕے۔ اور أمِس تہِ گژھِ سُے عذاب یُس تکبر کرن والٮ۪ن گژھِ عذاب۔ پٔکِو أسۍ یِمو دوٚیمِس حدیثس پٮ۪ٹھ۔ ٹھیٖک چھا؟ یہِ حدیث چھُ احیاء علوم الدینس منٛز اوٚنمُت امام غزالین رحمۃ اللہ تعالیٰ علیہ۔ یہِ حدیث چھُ بخاری شریفس منٛز تہِ، یہِ حدیث چھُ مسلم شریفس منٛز تہِ۔ تۄہہِ کھٔژوٕ نِندٕر؟ دۄشوٕنی منٛز چھُ یہِ متفق علیہ۔ اتھ چھُ روایت کران سیدنا ابو ہریرہ۔ فرماوان جناب رسول اللہ، تحاجت الجنة والنار۔ جنتس تہٕ جہنمس، کتھ کتھ؟ یِمن گوٚو پانہٕ ؤنۍ مناظرٕ۔ کیٛاہ گوٚو؟ سمجھ آوا؟ یہِ ٲسۍزیو نہٕ مناظرٕ ونان، مناظرہ۔ کیٛاہ؟ یِم مناظرٕ کرنہِ چھِنہ نیران بازر۔ تُہۍ چھِوا ییٚتہِ؟ تِمن چھُنہٕ وُنہِ تگان وننُے، یہِ چھا مناظرہ کِنہٕ مناظرہ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ جنتن تہٕ جہنمن کوٚر پانہٕ ؤنۍ مناظرہ۔ فقالت النار، نارن ووٚن، جہنمن ووٚن، کس؟ أُثرت بالمتكبرين والمتجبرين۔ جہنمن دوٚپُس، دوٚپنس، نارن دوٚپُس جنتس، دوٚپنس، مےٚ دِژ خۄداین ترجیح۔ کتھ پٮ۪ٹھ؟ مےٚ منٛز گژھن تکبر کرن وٲلۍ، سرکش، گمنڈی، تِم گژھن مےٚ منٛز۔ وقالت الجنة، جنتن ووٚننس واپس، ما لي لا يدخلني إلا ضعفاء الناس۔ جنتن ووٚننس واپس، دوٚپنس، مےٚ منٛز گژھن دٲخل تِم یِم کمزور آسن۔ یِم کمزور آسن۔ مےٚ منٛز گژھن تِمے دٲخل۔ کمزور آسن۔ جہنمن تہِ کٔر کتھ۔ جہنمس کم گژھن وۄنۍ؟ جنتس کم گژھن؟ یِتھ پٲٹھۍ تُہۍ چھِو ہوٚپرُوس منٛز ونان أمِس غریٖبس، ہے کر کر ژھۄپ، ژےٚ کتہِ چھِ کتھ تگان کرٕنۍ؟ چھُوس نا ونان؟ یہِ ننِوٕ تۄہہِ روزِ محشرس منٛز ہوٚپرُوٕ کمزور کیٛاہ لَیہِ۔ یہِ ننِوٕ نہٕ تۄہہِ آز رۄپیہِ والٮ۪ن کینٛہہ، یہِ ننِوٕ تۄہہِ تَتے۔ یتھ کر تھپھ، یہِ چھُ حدیث وُنہِ کمپلیٖٹ کرنَے، ییٚتٮ۪ن پیوٚو مےٚ کمزورس پٮ۪ٹھ یاد نا۔ کر تھپھ۔ یہِ چھُ میٲنِس اتھس منٛز الترغیب والترہیب من الحدیث الشریف۔ یہِ چھُ شٮ۪ن جلدن منٛز، یہِ چھُ ترٛیٚیِم جلد۔ جنتن کیٛاہ ووٚنُس، مےٚ منٛز کم گژھن؟ جہنمن کیٛاہ ووٚنُس، مےٚ منٛز کم گژھن؟ تکبر کرن وٲلۍ۔ گھمنڈی تہِ گوٚو تی۔ اللہ اکبر۔ کمزورس پٮ۪ٹھ بوٗزِو، کمزورس پٮ۪ٹھ بوٗزِو۔ حضرت سراقہ بن مالک بن جعشم رضی اللہ عنہ روایت کران۔ وارٕ بوٗزِو، یہِ حدیث چھُ امام طبرانین تہِ روایت کوٚرمُت۔ یہِ حدیث چھُ امام ہیثمیَن تہِ روایت کوٚرمُت۔ یہِ حدیث چھُ امام حاکمن تہِ روایت کوٚرمُت۔ اور یہِ چھُ امام ذہبیَن تہِ اوٚنمُت تلخیصس منٛز۔ اور یہِ حدیث چھُ صحیح لغیرہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ نِندٕر کھٔژا؟ یُس یہِ کانٛہہ کانٛہہ چھُنہ نیران، بہٕ وَنہٕ ہاو تۄہہِ یہِ کیٛازِ چھُ نیران، سُہ گژھِ ظٲہِر بٲطِن وَنُن۔ تُہۍ کیٛازِ یِمَن کُن وٕچھان؟ اَن دیُت نہٕ کٲنٛسہِ خۄداوندِ کریٖمَن پننہِ مسجدِ منٛز بیٚہنہٕ، ژےٚ کیٛاہ تَتھ سۭتۍ؟ ژٕ چھُکھا پننیو زورو بِہِتھ؟ یہِ کٔمۍ چھُے تھوٚومُت بیٚہنٲیِتھ؟ یِم کٔمۍ تُلۍ؟ کھٮ۪تہٕ کَتھ؟ کر تہٕ ژھۄپہٕ۔ اَمہِ سۭتۍ چھُ مےٚ توجہ ڈِوایڈ گژھان، ییٚلہِ تُہۍ چھِو اورٕ یورٕ پھِران۔ فرماوان، فرمو جناب رسول اللہ، یا سراقہ، اے سراقہ، الا اخبرک باہل الجنہ، کیا بہٕ دِمے نہٕ ژےٚ خبر جنتی کم چھِ؟ کیا بہٕ کرے نہٕ ژےٚ بیان جنتس کم، اہل جنت کم؟ و اہل النار، بیٚیہِ نارس کم، جہنمس کم۔ کیا بہٕ دِمے نہٕ ژےٚ یہِ خبر کینٛہہ؟ قلت بلی یا رسول اللہ۔ حضرت سراقہ کران عرض، ٹاٹھہِ نبی، اوا کیازِ نہٕ تُہۍ کٔرِو بیان؟ آقاہن فرمونس، قال اما اہل النار فکل جعذری جواز مستکبر۔ اکھ کتھا ونو، بوٗزوا؟ ونہ؟ تُہۍ چھِوا وٕچھان، سانہِ گامچہِ کورِ تہِ چھِ آز کران، اہنہِ ٹھیٖک پٲٹھۍ کران چھا؟ یِم تُہۍ ٲسِو، ٲسۍزیو نہٕ، بہٕ وَنو، دود وَنہو بہٕ۔ کران چھا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اتھ چھِ ونان فصاحت سان کتھ کرٕنۍ۔ کیٛاہ؟ نبی فرماوان، یِم گٔے جہنمی۔ کیٛازِ گٔے جہنمی؟ یہِ کتھ کرٕنۍ چھا امہِ آیہِ گۄناہ؟ نہ، یہِ چھُ أمِس أنٛدرٕ تکبر۔ تمے چھِ یہِ سجٲے سجٲے کتھ کران۔ یِتھے پٲٹھۍ کیٛاہ چھِو تُہۍ کران؟ السلام علیکم سر۔ خدایا۔ کُس اعتقاد؟ کُس شیئا للہ؟ کُس کردار؟ کُس قرآن؟ کُس اسلام؟ تُہۍ کِتھ پٲٹھۍ ہیٚکِو ؤنِتھ، اَسہِ چھُ نبی صٲبَس سۭتۍ عشق؟ تُہۍ کَمہِ طاقتہٕ ہیٚکِو ؤنِتھ؟ یُس نبی صٲبنِس السلام علیکم سلامہِ بنایہِ السلام علیکم۔ وۄنۍ ترٛٲیِو تُہۍ أتھی، تُہۍ، مےٚ وُچھ مولوی تہِ کران السلام علیکم۔ اتھ پٮ۪ٹھ کوٚرُتھ اہن حظ، اہن حظ۔ یہِ چھِنہ بیٚیہِ سٕنٛز کتھ، تِہنٛز مہٕ کر، پنٕنۍ کتھ کر۔ پنٕنۍ کتھ کر۔ مےٚ ما ووٚن غلط یہِ؟ چھُوا تُہۍ ییٚلہِ انگلش وٕچھِو، انگلش زن آسہِ کرُن، انگلش مثال، انگلش کرو، أسۍ ونو، "He is only one person in district Budgam." یہِ تہِ چھُ وننُک طریٖقہٕ۔ بیٛاکھ گوٚو، "He is only one person history in district Budgam." سمجھ آوا؟ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ امام حاکم روایت کران، امام طبرانی روایت کران، امام ہیثمی روایت کران، حافظ منذری روایت کران۔ أمِس ٲسۍ 1 لچھ حدیث سندن تہٕ متنن زبٲنی یاد۔ فرماوان جناب رسول اللہ، جو منہ پھاڑ پھاڑ کر فصاحت کے ساتھ بات کرے، یہ جہنمی ہے، اور تکبر کرنے والا جہنمی ہے۔ متکبر چھُ جہنمس، گھمنڈی چھُ جہنمس، فخر کرن وول چھُ جہنمس۔ وَأَمَّا أَهْلُ الْجَنَّةِ، فرمونس سراقہ، بوز، وۄنۍ روٗدۍ جنتی، جنتی کم گٔے؟ تُہۍ سٔنۍزیو، تُہۍ سٔنۍزیو، ییٚلہِ اویس قادری واز چھُ نا پران، کُنہِ جایہِ وٕچھِو نہٕ تُہۍ میٲنِس وازس منٛز زٲویُل۔ یہِ چھےٚ سیوٚد کٲشِر کتھ آسان۔ سیوٚد، سیوٚد چھُ باسان، یہِ چھُ یوٚٹھ کٲشُر۔ تُہۍ سٔنۍزیو اَتھ۔ یہِ چھُ مےٚ مٔتۍ سُنٛد خٲر۔ مٔتۍ سُنٛد خٲر۔ بس یہِ بہٕ کُس چھُس نتہٕ؟ یہِ چھُ۔ نبی لولاکو فرمو صلی اللہ تعالیٰ علیہ وسلم، وۄنۍ کم روٗدۍ؟ وۄنۍ کم روٗدۍ؟ ماجو بیٚنیو کوریو تہِ آسہِ بوٗزمُت۔ تِمن کیٛاہ خطا کھالو؟ یِم کالج لڑکہٕ، یونیورسٹی لڑکہٕ، یِمن نہٕ پتہ تہٕ ہُمن کیٛاہ پتہ آسہِ؟ وۄنۍ کٔمِس سنبھلُن چھُ؟ وَن سا، کَس چھُ سنبھلُن؟ یہِ چھُسا بہٕ فُٹ بال گِنٛدان، نعوذ باللہ؟ تُہۍ کیٛازِ نہٕ سیٖریَس گژھان؟ ما وٕچھِو، بہٕ چھُسو صاف وَنان، سہلاب تہٕ تَتھ بَنیو وجہ تُہُنٛد۔ یِم 30 ؤری یَتھ کٔشیٖرِ منٛز حالات چھِ تہٕ وجہ تُہُنٛد۔ تُہۍ چھِو یژھان دِن دہاڑے گژھن اندر اژٕنۍ گرس منٛز تہٕ سانٮ۪ن بیٚنٮ۪ن گژھن تھپھ دِتھ نِنۍ؟ نعوذ باللہ، تی چھِوا یژھان؟ ییٚلہِ تُہۍ امن چھِو یژھان کٔشیٖرِ منٛز، امن یی نہٕ سیاست سۭتۍ کینٛہہ، امن یی کردارس سۭتۍ۔ واپس پھیٖرِو۔ فرمووُکھ، جہنمس کُس گژھِ؟ بیٚیہِ سُہ کمہِ موٗجوٗب کرِ فساد سان کتھ؟ یعنی میانہِ کتھِ ہُنٛد گژھِ روزُن دباو۔ وۄنۍ روٗدۍ جہنمی، ٹاٹھہِ نبی جہنمی کم؟ فرمونس، فالضعفاء المغلوبون۔ فرمونس سراقہ، جنتی چھی تِم ہوٚپرٕوٕکۍ غریٖب، ہوٚپرٕوٕکۍ مسکیٖن، یِم دٔبِتھ چھِ آسان بازرس منٛز۔ آسہِ کُنہِ جایہِ خانٛدرُک مشورٕ چلان تہٕ غریٖبس دِن نہٕ کتھٕے کرنہٕ۔ کتھ کٔرِو جوانو۔ بہٕ ونہٕ نہٕ ناو کینٛہہ، نہ سر سُنٛدُے، نہ سپرنٹنڈنٹ سُنٛدُے۔ بہٕ گوس TDC exam دِنہِ، سینٹر اوس بڈگامہِ أکِس جایہِ، اننت ناگ پٮ۪ٹھ آوُس، کیٛازِ میٹرک پتہٕ گوس بہٕ مدرس۔ BA کوٚر مےٚ تمہِ پتہٕ۔ بہٕ اوسُس مدرس تہِ پران، یہِ تہِ پران۔ بہٕ آوُس TDC دوٚیِم پیپر دِنہِ، اتہِ وٕچھ مےٚ سُناٹا۔ مےٚ کوٚر سرس فون، مےٚ دوٚپ، "سر۔" دوٚپُن، "مولوی، ژٕ کتہِ؟" مےٚ دوٚپ، "سر، بہٕ چھُس سینٹرس پٮ۪ٹھ۔" دوٚپُن، "ہتا سا ہیوٚتُکھ سینٹر 50,000 مٔلۍ۔ ژٕ کتہِ چھُکھ؟ ژٕ یہِ جلدی فلٲنۍ جایہِ۔" دوٚپُن، "بیٚہہ سینٹرس، لیکھ ان پوش تیٚلہِ ون پوش مضموٗن، یِم چھی 500 أنٛدۍ أنٛدۍ، یِم تارن چانہِ پٮ۪ٹھ۔" مےٚ دوٚپ، "کیٛاہ کوٚروٕ اَسہِ؟" تۄہہِ کھٔژوٕ نِندٕر؟ یہ ہو رہا ہے۔ کتھ کتھ کُلِس پٮ۪ٹھ چھُنہٕ راتہٕ مۄنٛگُل بِہِتھ؟ کتھ کُلِس پٮ۪ٹھ چھُنہٕ راتہٕ مۄنٛگُل بِہِتھ؟ سُہ کُس کُل چھُ؟ اکھ کُل ہٲوُن مےٚ، ییٚتٮ۪ن نہٕ راتہٕ مۄنٛگُل آسہِ بِہِتھ۔ ژٕ آوُکھ نا ییٚکیٛاہ مےٚ نِش؟ مےٚ نِش نہٕ کتھ بوزنہِ آوُکھ نا؟ تَلہ کتھ کٔرِو۔ مےٚ گٔژھ نا یہِ فِکر آسٕنۍ، نہ گژھِ مےٚ چٲنِس چندس پٮ۪ٹھ نظر آسٕنۍ، نہ چٲنِس گرس پٮ۪ٹھ، نہ چٲنِس نارٕ دِنس پٮ۪ٹھ، نہ چٲنِس مۄنہِ کرنس پٮ۪ٹھ۔ مےٚ گژھِ نظر آسٕنۍ أتھۍ پٮ۪ٹھ، ژٕ چھُکھ کُس، ژےٚ کمیُک چھُے ضروٗرت۔ دگہِ سان گوٚژھ نا بہٕ ژےٚ سۭتۍ کتھ کرُن۔ نہ، تہِ چھُنہٕ۔ گژھ تہٕ ڈاکٹرس نِش، سُہ کرِ نہٕ زٕہٕنۍ فِکرِ، یہِ چھُ دود، یہِ گوٚژھ بلُن۔ سُہ دپان، ییٚمِس نِش کر نیرِ فیٖس، کوتاہ رۄپیہِ نیرن، دوا کوتاہ نیرِ۔ گژھ تہٕ ٹیٖچرس نِش، تٔمِس نہٕ زٕہٕنۍ فِکر، یہِ لڑکہٕ گوٚژھ یہِ حظ یہِ پرُن، یہِ گوٚژھ کامیاب گژھُن۔ سُہ دپان، میون ناوا گژھِ نیرُن، بیٚیہِ گژھِ فیٖسا پکُن۔ اہن، وۄنۍ تُلہو گن، کۭتیاہ مارہوکھ؟ مارہوکھ تہِ کۭتیاہ؟ سیٚزرٕ ووٚنمو، پتہٕ کۭتیاہ مارہوکھ؟ ہر شاخ پہ الو بیٹھا ہے، انجام گلستاں کیا ہوگا؟ نبیو فرمو، یُس کمزور، یُس دٔبِتھ آسہِ دُنیاہس منٛز، تِمنٕے کمزورن ہٕنٛدِ خٲطرٕ چھُ جنت۔ امیُک مطلب گوٚو، مال وول گژھِ نہٕ جنتس، مال وول گژھِ، سُہ گژھِ آسُن عثمانِ غنی سٕنٛدۍ پٲٹھۍ۔ سُہ گژھِ آسُن عثمانِ، ییٚمِس نبی لولاکو فرمو، عثمان، مال، مال، جہاد چھُ کرُن، کفرس سۭتۍ چھُ لڑُن۔ تٔمۍ أنۍ دینار تہٕ نبی لولاکو رٔٹۍ دامنہِ مبارکس منٛز۔ تُہۍ چھِوا ییٚتۍ؟ ردایہِ ہٕنٛدِس۔ وٕچھ کیٛاہ اوس نبی صٲب کران تِمن دینارن؟ تھوٚد تُلان۔ تِم ٲسۍ نا سۄنہٕ سٕنٛدۍ۔ دینار تُلان تُلان ٲسۍ فرماوان، عثمانہ، گژھٕ یہِ خۄش چھُے تہِ کر، أزکہِ بعد نہ چھُے ژےٚ پرواے کینٛہہ۔ تۄہہِ چھا توجہ؟ کمزور۔ وَنہٕ زٕ وَندَے۔ بیٛاکھ حدیث چھُ ییٚمہِ سایڈٕ، اَسہِ پوٚر ییٚمہِ سایڈُک لاسٹُک، بیٛاکھ چھُ ییٚمہِ سایڈٕ کمزورس متعلق۔ پروا؟ یہِ حدیث چھُ امام احمد بن حنبلن روایت کوٚرمُت، امام ہیثمیَن۔ اور رجالہ رجال الصحیح، امِچ سند، یِم راویان چھِ، تِم چھِ سٲری صحیح۔ حضرت حذیفہ کرن روایت، فرمان، كنا مع النبي صلى الله عليه وسلم في جنازة۔ أسۍ ٲسۍ ٹٲٹھِس نبیَس سۭتۍ أکِس جنازس منٛز۔ قال ألا أخبركم بشر عباد الله۔ ہُتھ حدیثس منٛز فرمو نبی صٲبن، جنتی کم چھِ تہٕ یتھ منٛز چھِ فرماوان جنازٕ پرن والٮ۪ن صحابن، صحابو، کیٛاہ أسۍ دِمہو نا تۄہہِ خبر کمِچ؟ تِمن بندن ہٕنٛز یِم ساروٕے کھۄتہٕ چھِ بُرٕ بندٕ۔ یِم ساروٕے کھۄتہٕ چھِ بُرٕ بندٕ، نالایق۔ بُرٕ بندٕ۔ تِم کم چھِ؟ الفظ المستكبر۔ یِہوٚے، یِہوٚے، یِہوٚے۔ اوٚتام ووٚن مےٚ۔ منہ پھاڑ پھاڑ کر تکبر کی وجہ سے باتیں کرنے والا۔ نندر ما کھٔژ؟ منہ پھاڑ پھاڑ کر فساد کے ساتھ تکبر کی وجہ سے باتیں کرنے والا۔ نبی فرماوان، یہِ چھُ ساروٕے انسانو منٛز بُرٕ۔ بُرٕ۔ ییٚمِس نبی فرمایہِ بُرٕ۔ کتھ کٔرِو۔ ألا أخبركم بخير عباد الله؟ کیٛاہ تۄہہِ دِمہو نا بہٕ خبر یِم بندو منٛز ساروی کھۄتہٕ بہتریٖن بندٕ چھِ؟ عرض کوٚرُکھ، اہن حظ، کیٛازِ نہٕ؟ فرمونکھ، الضعيف المستضعف ذو التمرين لا يؤبه له، لو أقسم على الله لأبره۔ فرمووُکھ، تمام بندو منٛز چھِ بہتریٖن بندٕ تِم یِم کمزور آسن، مغلوب آسن، بیاکھ آسکھ دباوان، کھٔزرن پٮ۪ٹھ آسن تِم گُزارٕ کران، مگر تِمن چھُ خۄدایس نِش یوٗتاہ تھزر، اگر تِم زبٲنۍ سۭتۍ قسم ہاون کُنہِ چیٖزس پٮ۪ٹھ، یتھ چیٖزس پٮ۪ٹھ قسم ہاون تہٕ تی بنہِ۔ یہِ غریٖب ڈوٚلمُت، اگر مےٚ نِش آسہِ ہا گھنٹس کھنڈس آمُت، مےٚ آسہِ ہا أمِس بریفنگ کٔرمٕژ۔ یہِ ڈوٚلمُت، یہِ گژھان ہوٚپرٕ کِس رۄپیہِ وٲلِس، یہِ کیٛاہ دی؟ یہِ گژھان منسٹرس۔ کیٛاہ رووُے؟ ژےٚ چھے تیٖژ قدر خۄدایس نِش، ژٕ اژکھ جنتس، تمہِ پتہٕ اژِ 500 وُہٕرۍ ہوٚپرُک أمیٖر۔ مگر سُہ أمیٖر ہوٚپرُک یُس نیک آسہِ، یُس متکبر آسہِ، سُہ چھُ جہنمس، کمہِ کتیُک تہِ آسہِ۔ تُہۍ گۄبیوٕ۔ کتھ چھا پلہِ پٮ۪وان؟ ہُتھ حدیثس منٛز کیٛاہ پوٚر اَسہِ؟ اَسہِ پوٚر گۄڈٕنیُک حدیث، ییٚلہِ کانٛہہ خۄد پسنٛدی کرِ، سُہ چھُ یِوان لیکھنہٕ کیٛاہ؟ سرکش۔ پتہٕ چھُ تٔمِس سُے عذاب گژھان یُس کمن چھُ گژھان؟ تکبر کرن والٮ۪ن۔ امہِ پتہٕ ووٚن اَسہِ امام عبداللہ سُنٛد واقعہ، تتھ سۭتۍ آیہِ کینٛہہ کتھٕ۔ امہِ پتہٕ پوٚر اَسہِ یہِ ہُہ حدیث، جنتس تہٕ جہنمس گوٚو، جہنمن دوٚپُس، کم گژھن مےٚ منٛز، جنتن کیٛاہ دوٚپُس؟ سمجھ آوا؟ کمزورن پٮ۪ٹھ پٔرۍ اَسہِ کٔژ حدیث؟ أکِس منٛز پوٚر نبی صٲبو فرموو، جنتی کم چھِ؟ کمزور۔ تہٕ جہنمی کم چھِ؟ یِم تکبر آسن کران، یِم فساد سان کتھ آسن کران، تکبر وجہ کِنۍ۔ اَسہِ کِتھ پٲٹھۍ رارو پنُن کٲشُر ماحول؟ کِتھ پٲٹھۍ رارو أسۍ کٲشُر ماحول؟ ہوٚپرٕ وٕچھ میٲنۍ موج بیٚنہِ کوٗر یا کٔشیٖرِ ہٕنٛز میٲنۍ موج بیٚنہِ کوٗر، یہِ چھِ دَپان، بہٕ لاگہٕ توٚن فِراک، توٚن شلوار، تٔنۍ سٲڑ، مےٚ گژھِ جسم یُن بوزنہٕ یِمن کنجہِ رانٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ بہٕ چھَس دَپان، بیٚنہِ زُوَے وَندَے، اگر ننٛگہٕ پٲتھٕر فیشن آسہِ ہا، تیٚلہِ چھَنہٕ گایہِ ہِش خوٗبصوٗرت کٕہٕنۍ۔ گاوَے اُریانٕے چھِ آسان۔ گوٚو، حُسن چھُ کورِ ہُنٛد پردس منٛز۔ اگر ژےٚ اُریانَے حُسن آسی، تیٚلہِ تھٲیی خۄداے اُریانَے۔ مگر تٔمۍ فرمونَے خۄدایَن، أنزلنا إليكم لباسا يواري سوآتكم وريشا۔ لباسس کٔرۍ اللہ پاکن بیان قرآنس منٛز، اکھ چھُپٲیِو تُہۍ امہِ سۭتۍ ستر تہٕ بیٚیہِ چھو یہِ زیٖنت۔ کیٛاہ چھو؟ أمِس چھُ باسان، میانہِ بیٚنہِ، میانہِ کورِ شاید سجہِ بہٕ یِتھ پٲٹھۍ۔ ناے، ناے، ژٕ چھکھ سجان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ژےٚ خۄداے چھُ یژھان وٕچھُن۔ پردس منٛز۔ کتھ منٛز؟ کِنہٕ نہ؟ 9 بجے۔ ژیر گوٚوا؟ مناظرٕ کتھ کتھ گوٚو؟ خۄدایَن کوٚرُکھ فٲصلہٕ۔ خۄدایَن کوٚرُکھ فٲصلہٕ۔ مےٚ چھُ تیوٗت میٹیریل نا، تیوٗت میٹیریل۔ مےٚ نِش نا، مےٚ نِش تیوٗتاہ میٹیٖریل۔ اللہ پاک سٕنٛدِ توفیٖق سۭتۍ اگر بہٕ عمرِ پرٕ نا تکبرس پٮ۪ٹھ واز، عمرِ ہٮ۪کہٕ پٔرِتھ۔ عمرِ ہٮ۪کہٕ بہٕ تکبرس پٮ۪ٹھ واز پٔرِتھ۔ عمرِ۔ بہٕ چھُس بیٚیہِ واضح ونان، یۄس کِتاب اویس قادریَس نِش نیرِ، اگر سۄ کٔشیٖرِ منٛز کُنہِ تہِ جایہِ نیرِ، بہٕ ترٛاوٕ واز پرُن۔ مےٚ چھُ یُتُے کمومُت۔ کِتاب۔ کیٛاہ؟ کِتاب۔ وۄنۍ چھِ تفسیٖر زٕ، اکھ چھِ یِوان 2,61,000۔ سۄ چھِ 1000 جلدس منٛز۔ تہٕ بیٛاکھ چھِ 500 جلدن منٛز۔ آ۔ کرِ زونمُت چارٕ انشاءاللہ۔ خداین فرمونکھ، فقال اللہ للجنۃ، خداین فرمو جنتس، فرمونس، انما انت رحمتی ارحم بک من اشاء من عبادی۔ جنتا، ژٕ ہا چھُکھ میٲنۍ رحمت۔ چانہِ ذٔریعہٕ کرٕ بہٕ تٔمسٕے بندو منٛز رحم، ییٚمِس ییٚمِس یژھٕ۔ امیُک مطلب گوٚو، یُس کمزور آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ رحمت۔ وَلہٕ حظ، یَپٲرۍ نیر حظ، یَپٲرۍ نیر حظ، ہَتہٕ حظ، یَپٲرۍ نیر حظ، یَپٲرۍ۔ أنۍ نیٖرِو۔ تۄہہِ منٛز ما چھُو بیٚیہِ کٲنٛسہِ وۄتھُن ییٚتٮ۪ن؟ تۄہہِ منٛز ما کٲنٛسہِ وۄتھُن؟ اگر وۄتھُن چھُ، سُہ ؤتھِو مہربٲنی کٔرِتھ۔ وٕچھِو، کۭژاہ بے ادبی چھِ گژھان ییٚتہِ۔ اگر فزکس کلاسس منٛز یِتھ پٲٹھۍ لڑکہٕ وۄتھِ تھوٚد، چلہِ؟ کتھ کٔرِو۔ ہاں؟ وۄنۍ چھُ آسان عُذر کٲنٛسہِ، کیٛاہ آسان؟ وضوٗ چھُ آسان کٲنٛسہِ کرُن، یا ژیر چھُ گژھان کٲنٛسہِ، دوٗر آسان گژھُن، تیٚلہِ تہِ گژھِ نہٕ کٹہٕ سٕنٛدۍ پٲٹھۍ وۄتھُن، اِنسان سٕنٛدۍ پٲٹھۍ گژھِ وۄتھُن۔ اتٮ۪ن گژھِ وۄتھُن تھوٚد، یپٲرۍ تہِ۔ کپٲرۍ؟ تُہۍ کیٛازِ نہٕ نصیحت مانان؟ دوٚپمو، تُہۍ کیٛازِ نہٕ نصیحت مانان؟ کپٲرۍ گژھِ نیرُن؟ کۄٹھِ پھیٚکیو پیٚٹھۍ ترُن، یِتھ پٲٹھۍ چھُ کَٹھ وٲرِس منٛز تران تیٖرو پیٚٹھۍ، لگاوان وۄٹہٕ۔ ہاں؟ وۄتھ تھوٚد وَن اعلانن۔ تھوٚد وۄتھ سا یارٕ۔ ییٚلہِ پوٚز چھُکھ وَنان، وۄتھ تھوٚد ؤتھِتھ وَن۔ یہِ مانی نہٕ۔ کَتھ حظ چھِ صحیح، مگر تھوٚد ؤتھِتھ۔ بہٕ حظ ترٛاوٕ، بہٕ حظ کَرٕ ییٚتھی بنٛد، اگر نہٕ یہِ تھوٚد ووٚتھ۔ نہ، نہ، اگر أمۍ پوٚز کَتھ کٔر، یہِ کیٛازِ وَنہِ نہٕ کھڑا گٔژھِتھ؟ جزاک اللہ، جزاک اللہ۔ تۄہہِ آوا سمجھ کینٛہہ؟ کپٲرۍ چھُ وۄتھُن؟ أنٛدۍ أنٛدۍ۔ پھیٚکیو پیٚٹھۍ نہٕ۔ اِنسانس چھُنہ قدر۔ اِنسانس چھِ قدر۔ اگر دِل آسہِ یہِ سبحان اللہ کوٚرمُت، تیوٗت اوس اَتھ ویلیو، یوٗت سلیمان علیہ السلام سٕنٛدِس حکوٗمتس اوس۔ سلیمان علیہ السلامن فرمو، یہِ چھُ امام غزالی لیکھان ییٚتھۍ منٛز۔ أکۍ شخصن کوٚرُس عرض، آہا، حکوٗمتا کیٛاہ چھو تۄہہِ؟ تفسیر روح المعانیس منٛز چھُ، تفسیر روح المعانیس منٛز سورہ نملس منٛز سُہ تخت، یِمن چھے پتہ، یِمن واز بوزن والٮ۪ن، سُہ آسہِ ہا تخت یوٗتاہ بوٚڑ، تتھ پٮ۪ٹھ آسہٕ 5 لچھ کُرسی واتان۔ کٔژ لچھ؟ سنا ہے کبھی؟ بس تُلِو وۄٹہٕ، تُلِو وۄٹہٕ صرف۔ دمدار بٔنِو، دمدار، دمدار۔ یِتھ پٲٹھۍ بہٕ واز چھُس نا پران، یہِ چھُس بہٕ پران تُہنٛدِ اطمینان موٗجوٗب۔ اتھ چھُ واز پرنُک طریٖقہٕ بدل۔ دوٚپُس سلیمان علیہ السلامن، دوٚپنس، اگر کانٛہہ شخص سبحان اللہ پرِ، تٔمۍ سُنٛد اکھ سبحان اللہ پرُن چھُ میانہِ ییٖتہِ بڑِ حکوٗمت کھۄتہٕ بہتر حض۔ تٔمۍ دوٚپُس، حضرت کِتھ پٲٹھۍ؟ دوٚپنس، وٕچھ سا، یہِ حکوٗمت روزِ نہٕ۔ سبحان اللہ ییٚلہِ کانٛہہ دِلہٕ پرِ، تتھ یی اجر لیکھنہٕ۔ سُہ اجر روزِ موٗجوٗد۔ تی ووٚنُم أمِس بٲیِس، أمِس اگر دِلہٕ پَریوتھ۔ خداین فرموو جنتس، ژٕ چھُکھ میون رحمت، ییٚمِس ییٚمِس بہٕ یژھٕ رحم کرُن، تٔمِس کر چانے ذٔریعہٕ، یعنی سُہ ترٛاوَن بہٕ ژےٚ منٛز۔ سمجھ آوا؟ تۄہہِ چھا پتہ، یُس ساروی کھۄتہٕ لۄکُٹ جنتی آسہِ، تٔمِس کوتاہ آسہِ جنتس منٛز حصہٕ؟ ہاں؟ واریاہ زیادٕ نہٕ، مےٚ چھُ ووٚنمُت اوترٕ مجلِس منٛز۔ آ، چلو، أکِس چھُ توتہِ یاد، یہِ گوٚو واریاہ کینٛہہ۔ یوٗت بوٚڑ دُنیا چھُ، اَمہِ کھۄتہٕ 10 گنہٕ زیادٕ آسہِ لاسٹ کِس جنتی سٕنٛدِ خٲطرٕ جنتس منٛز حصہٕ۔ مےٚ چھُ اتھ پٮ۪ٹھ یقیٖن، وۄنۍ کیٛاہ ٹھیٚکنایہِ مےٚ کٔشیٖرِ ہُنٛد کانٛہہ منسٹر حویلی؟ بہٕ دَپس،